ہٲری وَنَکھ نا طوطسٕے، کیٛاہ علاج کَرِ نا موتسٕے، ژٔٹِنَم شرٛنہِ دار پنجرو۔ یہِ شعر چھُو تۄہہِ ساروٕے بوٗزمُت۔ یہِ بٲتھ آسِوٕ تۄہہِ سارنٕے پسنٛد۔ مگر اَسہِ منٛز کۭتیٛاہ چھِ یِمن زَنہٕ اَمہِ شعرُک مطلب چھُ پَے، یا یِم زَن یہِ ہٮ۪کَن ؤنِتھ کہِ یہِ ہٲر یا یہِ طوطہٕ، یہِ کیٛازِ چھُ اَتھ شعرَس منٛز استعمال گوٚمُت؟ یَتھ ویٖڈیوَس منٛز یَژھو أسۍ یِہوٚے زاننٕچ کوٗشِش کَرٕنۍ۔ یہِ چھُ صوٗفیانہٕ کلام، تہٕ صوٗفیانہٕ کلامَس منٛز چھُ اَسہِ سِمبلِزم یا ایلیگری واریاہ میلان۔ یَتھ شعرَس منٛز تہِ چھُ ہٲر تہٕ طوطہٕ میٹافر کِس طورس پٮ۪ٹھ آمُت استعمال کرنہٕ، بطورِ میٹافر آمُت استعمال کرنہٕ۔ وۄنۍ چھُ سوال کہِ ہٲر کَمیُک میٹافر چھُ، یہِ کَمیُک سِمبل چھُ، طوطہٕ یُس چھُ سُہ کَمیُک سِمبل چھُ؟ یہِ سمجھاونہٕ خٲطرٕ وَنہٕ بہٕ تۄہہِ مثال اکھ زٕ، ییٚمہِ سۭتۍ اَسہِ یہِ سورُے شعر یُس چھُ، یہِ گژھِ، اَمیُک میٖنِنٛگ گژھِ اَسہِ کٕلیر۔ 12th century AD منٛز چھُ پٔرشِیَس منٛز اکھ بوٚڑ بارٕ مُفکِر، یا أسۍ وَنو بوٚڑ بارٕ شٲعر اوسمُت، ییٚمِس زَن ناو اوس فرید الدین عطار۔ تِمو چھُ اکھ مثنوی لیٚچھمٕژ۔ اَتھ مثنوی چھُ عنوان منطق الطیر یا کانفرنس آف the birds. یہِ چھِ واریاہ اکھ بہتریٖن مثنوی۔ یہِ چھُ اَسہِ سمجھاوان صوٗفیزم کیٛاہ گوٚو، صوٗفیزمُک مقصد کیٛاہ چھُ، اَمِکۍ طریٖقہٕ کیٛاہ چھُ، اَمِکۍ مقام کیٛاہ چھُ۔ مگر اَتھ منٛز چھُ آمُت سِمبلِزم واریاہ استعمال کرنہٕ۔ اَمیُک کرٛیکس اگر بہٕ اَمیُک مثنوی ہُنٛد وَنہٕ، سمری اگر بہٕ اَمِچ وَنہٕ، سۄ چھِ یہِ کہِ یِم چھِ پٔرِنٛدٕ واریاہ آسان، یِم زَن سَمان چھِ، یِم چھِ دَپان، أسۍ ہسا کَرون پانَس اَکھ بادشاہ مُنتخب۔ صلاح مشورٕ کٔرِتھ چھِ یِم واتان أکِس پٔرِنٛدَس نِش، ییٚمِس زَن أسۍ اِنٛگلِش پٲٹھۍ ہوپو چھِ وَنان۔ أمِس جانوَرَس چھِ أسۍ عربی، فارسی یا اُردوَس منٛز وَنان ہُدہُد۔ أمِس جانوَر سٕنٛز ذِکِر چھِ قرآنِ کریٖمَس منٛز تہِ آمٕژ۔ بہرحال، یِم پٔرِنٛدٕ چھِ گژھان أمِس نِش تہٕ کران چھِس رِکویسٹ، دَپان چھِس، اَسہِ چھُنہٕ بادشاہ کٕہٕنۍ، اَسہِ چھُنہٕ زیُٹھ کٕہٕنۍ، اس لیے أسۍ ہسا چھِ وَنان ژےٚ، ژٕ بَن سون بادشاہ۔ مگر یُس یہِ ہُدہُد پٔرِنٛدٕ چھُ آسان، یہِ چھُ بادشاہ بننہٕ نِش منع کران۔ تہٕ یہِ چھُ وَنان یِمن کہِ اگر تُہۍ بادشٲہی چھِو ژھاران، تیٚلہِ کونہٕ گژھو أسۍ تٔمِس بادشاہس نِش یُس شوٗبان چھُ اَسہِ سارنٕے بادشاہ، یُس حقیٖقتن منٛز اَسہِ سارنٕے ہُنٛد بادشاہ چھُ۔ یِم چھِ پرٛژھان تٔمِس مُتعلِق کہِ سُہ کُس چھُ، تہٕ یہِ ہُدہُد یُس پٔرِنٛدٕ چھُ، یہِ چھُ یِمن وَنان تٔمِس جانوَرَس مُتعلِق، ییٚمِس زَن ناو چھُ آسان سِمرُگ۔ پَتہٕ چھُ تٔمۍ سٕنٛز تعریٖف کران، تِمن سمجھاوان کہِ سُہ کیٛاہ چھُ تہٕ أسۍ کِتھ کٔنۍ ہٮ۪کو تٔمِس نِش وٲتِتھ۔ مگر اَکہِ اَکہِ چھِ یِم پٔرِنٛدٕ لاگان بہانہٕ کَرٕنۍ، یِمو منٛز چھُنہٕ کٕہٕنۍ آسان تیار اَتھ سفرَس خٲطرٕ، یِمو منٛز چھُنہٕ کٕہٕنۍ آسان تیار تٔمِس مِلنہٕ خٲطرٕ۔ پَتہٕ چھُ پرٛٮ۪تھ کانٛہہ جانوَر، پرٛٮ۪تھ کانٛہہ پٔرِنٛدٕ یِوان پَنُن پَنُن بہانہٕ ہٮ۪تھ نۄگَسنُک۔ یِمَن پٔرِنٛدَن منٛز چھُ آسان اَکھ طوطہٕ تہِ، تہٕ یہِ طوطہٕ چھُ یِوان پَنُن بہانہٕ ہٮ۪تھ۔ یہِ طوطہٕ چھُ آسان سبٕز رنٛگُک، أمِس چھُ آسان پننہِ تونتہِ منٛز یا پننِس ٲسَس منٛز چھُ آسان أمِس کھنٛڈٕ پھٔلۍ ہنا، تہٕ بیٚیہِ چھُس آسان رِنٛگ لٲگِتھ گردنہِ أنٛدۍ أنٛدۍ سۄنہٕ سُنٛد۔ یہِ طوطہٕ چھُ پنُن بہانہٕ ونان، دپان چھُس کہِ یُس یہِ انسان چھُ، یہِ چھُ ظٲلِم، أمۍ تھووُس بہٕ پٔنجرس منٛز قید کٔرِتھ۔ ہرگاہ زن بہٕ آزاد گوٚوُس اَمہِ قٲدٕ تل، مےٚ چھُ شوق کہِ بہٕ ژھانٛڈٕ ہا یہِ آبِ حیات چھُ کَتہِ، کیٛازِکہِ مےٚ چھُ شوق بہٕ روزٕ ہا ہمیشہِ خٲطرٕ زِندٕ۔ مےٚ چھُ بوٗزمُت کہِ آبِ حیاتس چھُ رٲچھ حضرت خضر علیہ السلام۔ مےٚ چھُ واریاہ شوق حضرت خضر علیہ السلامس سۭتۍ مِلنُک، کیٛازِکہِ مےٚ چھُ باسان پنُن پان تٔمۍ سٕے ہیوٗ۔ مےٚ چھُ سبٕز رنٛگ، تٔمِس تہِ چھُ آسان سبٕز پٮ۪ٹھٕ پَلو ؤلِتھ۔ یہِ ہوپو بٲڈ چھُ أمِس واپس وَنان، أمِس طوطس، دَپان چھُس، یُس چون ذہن چھُ، یہِ چھُ غلام ذہن۔ اَمہِ پنجرٕ منٛز نیٖرِتھ تہِ چھُکھ ژٕ تِمے کَتھٕ کران، یِم اکھ غلام چھُ کران۔ اگر ژٕ میٲنۍ کَتھ مانکھ تہٕ مےٚ سۭتۍ یِکھ تٔمِس بادشاہس نِش، ییٚمۍ سُنٛد بہٕ وَنان چھُس، ژےٚ میلی ہمیشہٕ خٲطرٕ آزٲدی، سۄ آزٲدی یۄس نہٕ ژےٚ یَتھ دُنیاہَس منٛز زٕہٕے آسی وٕچھمٕژ۔ تہٕ اَمہِ پَتہٕ چھُ یہِ طوطہٕ تیار گژھان أمِس بادشاہَس، ییٚمِس أسۍ سیمُرگ چھِ وَنان، أمِس سَمکھنہٕ خٲطرٕ۔ یِتھَے کٔنۍ چھِ باقٕے جانوَر تہِ پَنُن پَنُن بہانہٕ وَنان، تِمَن تہِ چھُ واپَس جواب دِوان یہِ، یُس یہِ ہوپو چھُ آسان، سارنٕے چھُ سَمجھاوان، سٲری چھِ نیران پَتہٕ اَتھ سفرَس پٮ۪ٹھ۔ غرض چھُ کہِ یۄس یہِ مثنوی چھِ، The Conference of the Birds، اَمیُک چھُ بوٚڑ بارٕ اثر روٗدمُت اَمہِ پَتہٕ صوٗفی شٲعری پٮ۪ٹھ۔ حالانکہ اَمہِ برٛونٛہہ تہِ ٲسۍ پٔرِندٕ یِوان ایز میٹافر استعمال کرنہٕ شٲعری منٛز، مگر اَمہِ The Conference of the Birds پتہٕ گوٚو اَمیُک استعمال واریاہ زیادٕ۔ حضرت مولانا رومی یُس اوس، تِمو تہِ چھُ پننٮ۪ن مثنوین منٛز یا پننہِ شٲعری منٛز واریاہ لٹہِ أمِس طوطہٕ سٕنٛز ذِکِر کٔرمٕژ، یہِ طوطہٕ کوٚرمُت ایز میٹافر استعمال۔ اکھ مثنوی چھِ تِہنٛز، تتھ منٛز چھِ تِم اکھ سٹوری بِلڈ کران، دپان یہِ اوس اکھ تٲجر، یہِ اوس افغانستان یا پرشیاہس منٛز روزان۔ اکہِ دۄہ اوس أمِس تجارتہٕ کِس سلسلس منٛز گژھُن ہندوستان۔ أمۍ پرٛژھ پننٮ۪ن نوکرن، "تۄہہِ کیٛاہ چھُو ضروٗرت؟ بہٕ کیٛاہ ہٮ۪کہٕ تُہنٛدِ خٲطرٕ تورٕ أنِتھ ڈٲلۍ؟" تہٕ پرٛٮ۪تھ کانٛہہ نوکر ووٚتھ، پرٛٮ۪تھ کٲنٛسہِ نوکرن ووٚن اکھ اکھ چیٖزا۔ أکۍ دوٚپ، "مےٚ اَن اکھ چیٖز"، بیٚیہِ دوٚپ، "مےٚ اَن بیٛاکھ چیٖز۔" أمِس تٲجرس اوس اکھ طوطہٕ تہِ، ییٚمِس یہِ پٔنجرس منٛز اوس تھاوان بنٛد۔ یہِ تٲجر گوٚو أمِس طوطس نِش تہِ تہٕ أمِس تہِ پرٛژھُن، دوٚپنس، "چانہِ خٲطرٕ کیٛاہ ہٮ۪کہٕ بہٕ ڈٲلۍ أنِتھ؟" یہِ طوطہٕ چھُس واپس وَنان، دوٚپنس، "مےٚ چھِنہٕ ڈٲلۍ کٕہٕنۍ ضروٗرت، البتہ اکھ کٲم کٔرۍزِ، اگر ژےٚ وَتہِ میٲنۍ گرِکۍ سمکھیی، تِمن دٔپۍزِ کہِ یہِ چھا جان کہِ بہٕ چھُس قید أکِس پٔنجرس منٛز تہٕ تُہۍ چھِو آزاد، میون حال ؤنۍزٮ۪کھ، بیٚیہِ دٔپۍزٮ۪کھ مےٚ کیٛاہ پزِ کرُن۔" تٲجر درٛاو ہندوستان کُن۔ اکہِ دۄہ چھُ یِتھَے کٔنۍ وَتہِ پکان تہٕ اَتہِ سمکھییَس کینٛہہ طوطہٕ، یِم زَن کُلِس ٲسۍ أنٛدۍ أنٛدۍ گَتھ کران۔ یہِ گوٚو یِمن نِش تہٕ ووٚنُن یِمن، دوٚپنکھ، "مےٚ چھُ طوطہٕ اکھ، تٔمۍ سوٗز یِتھ کٔنۍ شیٚچھ۔" سُہ اوس وَنان تِمن، دٔپۍزِ، "بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ تہٕ تۄہہِ چھُو نا یہِ باسان غلط کہِ تُہۍ چھِو وُڈان تہٕ بہٕ چھُس پانہٕ أکِس پٔنجرس منٛز بنٛد؟" دَپان، یِمو منٛز اوس اکھ طوطہٕ، ییٚمِس زَنہٕ تھر تھر گٔے ظٲہِر، تہٕ اَمہِ پتہٕ پیوٚو یہِ لنجہِ پٮ۪ٹھ بۄن تہٕ بۄنہٕ کنہِ موٗد۔ أمِس تٲجرس گوٚو اَمیُک سٮ۪ٹھاہ افسوٗس، چھُ پچھتاوان کہِ مےٚ کیٛازِ وَنیووُے أمِس، تہٕ یہِ طوطہٕ یُس گوٚو، یہِ گوٚو از جان، اگر نَے بہٕ وَنہٕ ہا، یہِ آسہِ ہا وٕنکٮ۪س زِندَے۔ بہرحال، پکان مۄکلو أمۍ ییٚتہِ سفر، کیٛاہ اوس أمِس کرُن تجارت، تہٕ گوٚو یہِ واپس، دِژٕن پننٮ۪ن نوکرن کیٛاہ ٲسٕس ڈٲلۍ دِنۍ، تہٕ گوٚو أمِس طوطس نِش۔ أمۍ طوطن پرٛژھُس، دوٚپنس، "کیٛاہ ووٚنتھٕ میانٮ۪ن گرِکٮ۪ن؟" یہِ تٲجر ووٚتھُس، دوٚپنس، "یِتھ کٔنۍ سمکھے مےٚ أکِس جایہِ کینٛہہ طوطہٕ، مےٚ ووٚن تِمن چون یہِ ژےٚ ووٚنمُت اوسُے، تہٕ البتہ تِمو منٛز اوس اکھ، ییٚمِس زَنہٕ صدمہٕ لوٚگ اَمہِ کَتھِ سۭتۍ تہٕ سُہ پیوٚو لنجہِ پٮ۪ٹھ بۄن تہٕ سُہ موٗد۔ بہٕ چھُس پچھتاوان، مگر بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ یہِ چھُ تیٖر کمانہِ منٛز درٛامُت۔" یہِ طوطہٕ یہِ بوٗزِتھ پیوٚو أتھی پٔنجرس منٛزٕے پتھر، گوٚو بے حس تہٕ موٗد۔ یہِ تٲجر چھُ أمِس آلو آلو کران، طوطہٕ چھُنہٕ واپس جواب دِوان کِہیٖنۍ۔ أمۍ تٲجرن کھُلوو یہِ اَتھ دروازٕ، اَتھ پٔنجرس، کوٚڑُن یہِ طوطہٕ نٮ۪بر۔ درٛاو نٮ۪بر کُن آنٛگنس منٛز، چھُ وۄنۍ زٔمیٖن کھنان، وۄنۍ دفناوہا أمِس طوطس یہِ۔ یہِ لوٚگ زٔمیٖن کھننس کُن تہٕ طوطہٕ وُڈیو تہٕ ژوٚل، بیوٗٹھ أتی کُلِس پٮ۪ٹھ، أکِس لنجہِ پٮ۪ٹھ۔ یہِ تٲجر ووٚتھُس، دوٚپنس، "ہے، ژےٚ کوٚرُتھ مےٚ مذاق، ژےٚ لوگُتھ موٗدمُت تہٕ مےٚ ترٛووُتھ ژٕ یَلہٕ۔" یُس یہِ طوطہٕ اوس، أمۍ ووٚنُس واپس، دوٚپنس، ییٚمۍ سُہ طوطن موٗدمُت لوگ، سُہ موٗد نہٕ کینٛہہ، تٔمۍ ٲس مےٚ شیٚچھ سوٗزمٕژ۔ سُہ گوٚو یہِ کہِ ژٕ چھُکھ قٲد پننہِ اَمہِ میچھِ زبانہِ سۭتۍ۔ ژٕ چھُکھ کتھٕ کران، ژٕ چھُکھ پننِس أمِس مٲلکس دِل لُباوان، توے چھُنکھ قٲد تھوٚومُت۔ چون یُس ٹیلنٹ چھُ، سُہ چھُ کہِ ژٕ چھُکھ لُکن کران اِمپرٛٮ۪س۔ یہِ پنُن ٹیلنٹ یُس چھُ، یُس تھاو پانسٕے نِش، اَمِچ ذِکر مہٕ کر کٲنٛسے سۭتۍ۔ یُس ژےٚ ہُنر چھُے، یہِ مہٕ ہاوٕے بیٚیہِ کٲنٛسہِ۔ ژٕ لاگ موٗدمُت۔ مےٚ کوٚر تی، مےٚ لوگ موٗدمُت، تہٕ ژےٚ باسیو یہِ چھُ موٗدمُت، تہٕ تَوَے کھوٗلُتھ ژےٚ دروازٕ، ترٛووتھَس بہٕ آزاد۔ یہِ چھُ، اَتھ پَتہٕ کَنۍ چھُ فلسفہٕ آسان، مولانا روٗمیَن یۄس یہِ مثنوی چھِ لیٚچھمٕژ، اگر تُہۍ یہِ پٔرِو پانہٕ، تۄہہِ ییٖوٕ سمجھ کہِ تِم کیٛاہ چھِ یَژھان وَنُن اَتھ منٛز۔ تہٕ میون مُدعا تہٕ مقصد اوس یہِ طوطہٕ سمجھاوُن، یہِ طوطہٕ کِتھ کٔنۍ چھُ یِوان صوٗفیٖزمَس منٛز استعمال کرنہٕ۔ واریاہو صوٗفیو یا شٲعرو چھُ طوطہٕ کوٚرمُت استعمال عام طور پر أکِس روحَس خٲطرٕ، کہِ یُس روح چھُ آسان، یہِ چھُ آسان جسمہٕ کِس قیدَس منٛز بنٛد۔ أمِس چھُ عادت گوٚمُت اَتھ قیدَس منٛز بنٛد روزنُک، مگر یُتھُے اَتہِ یہِ نیران چھُ، اصلی آزٲدی یۄس چھِ، سۄ چھِ أمِس روحَس میلان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ اَتہِ نیٖرِتھ پَتہٕ خۄداوندِ عالمَس سۭتۍ، اللہ تعالیٰ ہَس سۭتۍ رَلان چھُ یا اللہ تعالیٰ ہَس نِش گژھان چھُ۔ یہِ دُنیا چھُ ترٛاوان ییٚتھی تہٕ ییٚتہِ چھُ نیران۔ وۄنۍ یُس طوطہٕ چھُ آمُت استعمال کرنہٕ، سُہ چھُ آمُت کرنہٕ أتھۍ رنٛگَس منٛز کہِ یہِ چھُ روح، تہٕ اَتھ روحَس چھُ تِتھ کٔنۍ تراشُن، تِتھ کٔنۍ تراشُن کہِ ییٚلہِ ییٚمہِ جسمہٕ کہِ قیدٕ منٛز نیرِ، یہِ نیرِ تِتھ کٔنۍ کہِ أمِس میلہِ حقیٖقی آزٲدی۔ سۄ آزٲدی یۄس فرید الدین عطار چھُ أمِس طوطس وَنان the conference of the بٲرڈسَس منٛز۔ سۄ آزٲدی یۄس مولانا روٗمی چھُ اَتھس پننہِ مثنوی منٛز سمجھاوان کہِ تَمہِ آیہِ لاگ ژٕ کہِ ژٕ گژھکھ آزاد، ژٕ ییٚمہِ دُنیا نِش تھاو پنُن پان دوٗر، موٗدمُت لاگ۔ دُنیاہَس منٛز کیٛاہ چھُ گژھان، کیٛاہ نہٕ چھُ گژھان، اَتھ سۭتۍ مہٕ تھاو ژٕ واسطے۔ Once you get out of this worldly desires، تہٕ ژےٚ میلی پتہٕ، ییٚلہِ ژٕ آزاد گژھکھ، ژےٚ میلی تَمہِ ساتہٕ سُہ حقیٖقی آزٲدی۔ اِن شارٹ ٹٔرم اگر أسۍ وَنو، تہٕ یہِ طوطہٕ چھُ آمُت استعمال کرنہٕ ایز میٹافر ٹُو روح۔ وۄنۍ یۄس ہٲر چھِ، ہٲر چھُنہٕ اَسہِ صوٗفیٖزمَس منٛز خاص استعمال میلان کینٛہہ۔ یہِ چھُکھ نہٕ خاص صوٗفیٖزم، صوٗفی پویٹری منٛز استعمال کوٚرمُت کینٛہہ، چاہے سُہ پٔرشِیَن ٲسِن یا اُردو ٲسِن یا عربِک ٲسِن۔ تہٕ البتہ واریاہ مایتھالجی چھِ تِم، یِم زَن ہارِ چھِ أکِس مِسٹیٖک نظرِ وٕچھان۔ ہِندوٗ مایتھالجی منٛز تہِ، یا ہِندوٗ وَنو نہٕ أسۍ کینٛہہ، أسۍ وَنو اِنڈیَن مایتھالجی منٛز تہِ، یۄس ہٲر چھِ، یہِ چھُ آمٕژ رِپرٛزَنٛٹ کرنہٕ ایز میسنجر۔ یِتھ کٔنۍ زَن ہوٗپوٗ چھُ ایز میسنجر ہومُت اللہ تعالیٰ ہَن قرآنِ کریٖمَس منٛز۔ تُہۍ چھِو پَران، سورہ نمل چھُ تقریٖباً، یَتھ منٛز زَن حضرت سلیمان علیہ السلام سُنٛد قٕصہٕ چھُ کہِ ییٚلہِ تِم اَکہِ دۄہ سارنٕے پٔرِندَن چھُ بُلاوان، تَتہِ چھُ وٕچھان تِم یہِ ہوٗپوٗ، یُس یہِ ہُد ہُد پٔرِندٕ چھُ آسان، یہِ چھُ آسان غٲب۔ پَتہٕ چھُ ٲخٕر کار نَنان کہِ سُہ چھُ اوسمُت یمن گوٚمُت۔ تہٕ ییٚتہِ سُہ اَنان چھُ پَتہٕ حضرت بلقیس سٕنٛز خبر۔ یُس یہِ ہوٗپوٗ چھُ، یہِ چھُ قرآنِ کریٖمَس منٛز أمۍ سٕنٛز ذِکر، تَوَے چھُ فرید الدین عطارَن ہُتہِ the conference of the بٲرڈسَس منٛز بنوومُت سُہ اکھ پٔرِندٕ، ییٚمِس نِش سٲری پٔرِندٕ چھِ گژھان تہٕ رِکویسٹ کران، "ژٕ بن سون بادشاہ۔" بہرحال، ہارِ ہُنٛد ذِکر چھُنہٕ کُنے جایہِ خاص کُنے جایہِ یِوان۔ البتہ ہارِ چھِ أسۍ وٕچھان استعمال کٲشرٮ۪و کوٚرمُت، بیٚیہِ چھُ پنجٲبی پویٹری منٛز تہِ، یُس پنجابی صوٗفی پویٹری چھُ، اَتھ منٛز تہِ آمُت استعمال کرنہٕ as someone who acts like a messenger، یُس اکھ شیٚچھ واتناوَن وول چھُ کٲنٛسہِ نِش۔ یِتھ کٔنۍ زَن ہوٗپوٗ چھُکھ، تِتھَے کٔنۍ چھُکھ ہٲر کٔرمٕژ استعمال in Punjabi and Kashmiri poetry۔ اچھا، بیٛاکھ اکھ یُس زَن مِتھ چھُ ہارِ سۭتۍ تہٕ طوطس سۭتۍ جُڑِتھ، سُہ گوٚو یہِ کہِ ہٲر ییٚمہِ ساتہٕ تہِ شیٚچھ چھِ واتناوان کانٛہہ طوطس نِش، تَمہِ آیہِ چھِ آسان یِم اکھ أکِس منٛز گُل مِلیمٕتۍ۔ تَمہِ حساب چھِ آسان یِم بِہِتھ اکھ أکِس سۭتۍ کہِ باقٕے دُنیاہَس منٛز کیٛاہ چھُ گژھان، یِمَن چھَنہٕ تَمہِ سۭتۍ پٮ۪وان فرقٕے۔ یِم چھِ آسان دُنیہٕکۍ سِکرِٹ شِیر کران۔ اگر طوطہٕ کٲنٛسہِ ہُنٛد ساروی کھۄتہٕ زیادٕ دھیانہٕ سان چھُ بوزان، یہِ چھُ بوزان أمۍ سٕے ہارِ ہُنٛد۔ تہٕ یُس یہِ میٹافر چھُ آمُت استعمال کرنہٕ ہارِ ہُنٛد یَتھ کٲشرِ شاعری منٛز، یہِ چھُ آمُت عام طور پر کرنہٕ فار اِنر سیلف، یُس اِنسانَس أنٛدرِم آواز چھُ آسان، یَتھ زَن أسۍ ہِندی منٛز انترآتما چھِ وَنان، کہِ چون اِنر سیلف وَنہِ چٲنِس روحَس، ہٲری وَنَکھ نا طوطسٕے، کانٛہہ علاج کَرِ ہا موتَسٕے۔ ریفرنس چھُ کہِ موتُک علاج سُے کہِ أمِس طوطہٕ سُنٛد یُس شوق اوس، یہِ اوس ژھانٛڈُن آبِ حیات، یہِ اوس گژھُن حضرت خضر علیہ السلامَس نِش کہِ تٔمِس نِش گژھُن، پتہٕ ژھانٛڈُن، کیٛازِکہِ تِمنٕے چھِ خبر آبِ حیات کَتہِ چھُ۔ یہِ تہِ چھُ اکھ صوٗفیٖزمَس منٛز، اَتھ ؤنِو تُہۍ سٹوری چھا، مِتھ چھا، کہِ صوٗفیٖزم چھُ، اَتھ منٛز چھُ یہِ اکھ سٹوری کہِ حضرت خضر علیہ السلامَس چھُ پَے آبِ حیات چھُ کَتہِ۔ سُہ اکھ سٹوری تہِ چھِ، یَتھ منٛز سکندر یُس چھُ، سُہ چھُ تٔمِس وَنان، یَتھ منٛز زَن سکندر چھُ حضرت خضر علیہ السلامَس نِوان پانَس سۭتۍ، دَپان چھُس، "مےٚ ہاو آبِ حیات"، مگر حضرت خضر علیہ السلام چھُ تِمَن وَتھ ڈالان یا بہانہٕ کران تہٕ گژھان نہٕ کِہیٖنۍ، ییٚمیُک زَن استعمال مرزا غالبَن تہِ چھُ پنٛنِس أکِس شعرَس منٛز کوٚرمُت کہِ "کیا کیا خضر نے سکندر سے، اب کسے رہنما کرے کوئی"۔ ییٚتٮ۪تھ یُس أسۍ کَتھ ٲسۍ کران، أسۍ ٲسۍ کَتھ کران ہارِ ہٕنٛز کہِ ہٲر چھِ میٹافر فار اِنر سیلف، أمِس چھُ روحَس وَنُن، "ہٲری وَنَکھ نا طوطسٕے، کانٛہہ علاج کَرِ ہا موتَسٕے، ژٔٹِنَم شرٛنہِ دار پنجرو"۔ اَمہِ شعرُک مطلب کیٛاہ چھُ وۄنۍ؟ مےٚ ووٚن تۄہہِ پسِ منظر، مطلب اگر تُہۍ اَمیُک ہیٚکِو ؤنِتھ، تہٕ پلیز سُہ کٔرِو وۄنۍ کمنٹن منٛز پوسٹ، اَمیُک مطلب کیٛاہ آسہِ، کیٛازِکہِ یُس اَمیُک بیک گراوُنٛڈ اوس، پسِ منظر اوس، سُہ ووٚن مےٚ سورُے۔ تہٕ بیٚیہِ چھُ تُہنٛدِ خٲطرٕ اکھ کوسچن، سُہ گوٚو یہِ کہِ اَسہِ ؤنۍتو یہِ یُس شعر چھُ یا یہِ یُس بٲتھ چھُ، یہِ کٔمۍ شٲعرن چھُ ووٚنمُت؟ باقی والسلام۔